ایا من، ایا اگر تۄہہِ پتہ چھےٚ پالیٖتھیٖن استعمال کرُن چھُ غلط، تیٚلہِ کیٛازِ چھِو تُہۍ پالیٖتھیٖن کران؟ مطلب، بہٕ چھُسے ونان، تۄہہِ کیٛازِ چھُو مٔنٛزۍ مٔنٛزۍ کٔنۍ پٔتۍ گژھان؟ گورمٮ۪نٛٹ تہِ ونان، دپان، أسۍ ہسا چھِ چیک کران۔ مےٚ کیٛاہ بہٕ باسان یپٲرۍ ہو من، او look into my eyes، امہِ ساتہٕ کیٛازِ چھُکھ ژٕ وٕچھان؟ ژےٚ ووٚن ییٚمہِ ساتہٕ بہٕ نصیحت آسہٕ کران، مےٚ ٲسۍ وٕچھان۔ مےٚ چھُ باسان من، یِم گورمٮ۪نٛٹ تہِ چیک کران، پالیٖتھیٖن ووتا کِنہٕ کِہیٖنۍ۔ افسوس کی بات۔ ایا سٲنِس وقتس منٛز یِم طۄطہٕ مے ٲسۍ، ہلمس منٛز ٲسۍ سامان انان، سٕژس نِش ٲسۍ گژھان، کپرُک ٹھیلہٕ اوس آسان، ژوٚٹ ٲس انٕنۍ آسان، سبزی ٲس آسان، مٮ۪وٕ اوس آسان، کانٛہہ شیٚشتٕر چیٖز تام ٲسۍ انان أتھۍ کپرٕ بیگس۔ مگر تۄہہِ کٔروٕ ماڈٲرٕن ناو حظ، أمۍ سۭتۍ چھِ ماڈٲرٕن اَسہِ فضلٹی۔ اوا تۄہہِ کٔروٕ سٲرسٕے تبٲہی۔ چون سُہ جنت گار بٕڈبب، ہاے ہاے۔ سُہ اوس نہٕ پلاسٹک میون دٮ۪ماغ کُنہِ جایہِ زٔرناونہٕ۔ یا گژھکھ بہٕ ژھۄٹہٕ بولنہٕ کُنہِ جایہِ، پالیٖتھیٖنٕچ چھَنہٕ کَتھٕے۔ ہَو سادٕ ہی بات۔ تٔمۍ سٕنٛدۍ قٕصہٕ گوٚژھُکھ بوزُن، واقعہ گوٚژھُکھ پنٛنیو چشمو وٕچھُن۔ مَنہٕ مےٚ پیٚو اَکہِ دۄہ یاد، اَکہِ دۄہ چھِ أسۍ کیٛاہ تام مکانَس ہیٚرِ کٲم چَلان تہٕ یہِ گوٚو سیوٚدُے پَشہِ پٮ۪ٹھ بۄن۔ أمِس لوٚگ کیٛاہ تام، نیوٗ ہسپتال، أمِس پیٚیہِ سٔرجری کَرٕنۍ۔ ڈاکٹرن ووٚن، دوٚپُن، "نہ حظ، مےٚ باسان پلاسٹک سٔرجری ما پیٚیہِ أمِس کَرٕنۍ، کیٛازِ أمِس روزِ زَن نِشان۔" مےٚ ووٚن ڈاکٹرس، مےٚ، "نہ حظ، یہِ نِشان گژھِ نہٕ روزُن کینٛہہ، کیٛازِکہِ لُکھ ہٮ۪کَن سَمجھِتھ أمِس، دَپَن، یہِ ما چھُ تاونَس الیکشنَس ووٚتھمُت تہٕ نیوٗ سا بیلٹ باکسٕے پٮ۪ٹھ ووٹا پوٹا ترٛٲوِتھ، یہِ روزِ نہٕ کُنہِ لایق۔ نہ حظ، کَرس پلاسٹک سٔرجری، مِٹاوس نِشان۔" ڈاکٹرن دوٚپ، "ٹھیٖک حظ چھُ، کَروس پلاسٹک سٔرجری، مگر اَتھ چھِ تھوڑا خرچہٕ لگان۔" چانہِ بٕڈببن ووٚن ڈاکٹرس، دوٚپنس، "کوتاہ خرچہٕ آیہِ؟" ڈاکٹرن دوٚپُس، "اتھ حظ لگن 2.5 لچھ رۄپیہِ۔" ہسا چون جنت گار بٕڈبب، یہِ دوٗر دیش نٮ۪بر چھِ باقٕے نٮ۪بر، تٔمۍ سٕنٛدۍ سوالٕے چھِ آسان الگ جواب تٔمۍ سٕنٛدۍ الگ۔ تٔمۍ سۭتۍ کُنہِ تہِ وِزِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپ ؤتھِتھ۔ ٹوپ، لالی پاپ۔ چون بٕڈبب ووٚتھُس یورٕ کَمہِ تامہِ آیہِ، دوٚپنس، "ڈاکٹر صٲب، اگر بہٕ تۄہہِ پلاسٹک یورے دِمہٕ، تیٚلہِ گژھِ سا خرچس منٛز کٔمی کینٛہہ؟" 93.5 Red FM. 93.5 بجاتے رہو۔